ترٛامہٕ ورٲے۔ یِم چھِ یَتھ گامَس، یَتھ باشعوٗر، باعزت تہٕ طاقتور گام وَنہٕ بہٕ یَتھ، واریاہ قوی گام وَنہٕ بہٕ یَتھ، واریاہ شٲیِستہٕ گام وَنہٕ بہٕ یَتھ، باضمیٖر گام وَنہٕ بہٕ یَتھ۔ یَتھ گامَس منٛز چھِ وٕنیُک تامَتھ سانیو معصوٗم بَچو پٮ۪ٹھٕ سانیو بُزرگ زَنیو تامَتھ پنٛنیو کَنو منٛز پَنٕنۍ گوشوار کٔڑِتھ وٕنیُک تامَتھ، یَتھ وقتَس تامَتھ کُل مِلا کے سۄن تہٕ یُس اَسہِ نقدی ٹرانسفر رقم وٕنیُک تام آو، سُہ چھُ سَمیومُت 17 لَچھ رۄپیہِ۔ 17 لَچھ رۄپیہِ چھُ آمُت سۄن تہٕ نقدی رقم وٕنیُک تامَتھ، یَتھ وقتَس تام یَتھ أسۍ بِہِتھ چھِ۔ اَمہِ ورٲے چھُ ترٛام یُس نہٕ وُنہِ حِسابَس منٛز گوٚنڈمُت چھُ کِہیٖنۍ۔ بیٚیہِ چھِ کینٛہہ نقدی پونٛسہٕ یُس نہٕ وُنہِ حِسابَس منٛز گوٚنڈمُت چھُ کِہیٖنۍ۔ بیٚیہِ چھِ کینٛہہ سۄنہٕ وَس اَکھ، زٕ، ترٛےٚ کینٛہہ، تِم تہِ چھِنہٕ وُنہِ حِسابَس منٛز گٔنڈمٕتۍ کِہیٖنۍ۔ غرض وننُک چھُ، وُنیُک تامَتھ یَتھ وقتَس تام سۄن تہٕ نقدی ٹرانسفر رقم یُس اَسہِ وُنیُک تامَتھ جمع گوٚمُت چھُ موضع ژٕنبلَس منٛز، سُہ چھُ سَمیومُت ٹوٹل وُنیُک تامَتھ یَتھ وقتَس تامَتھ 17 لَچھ رۄپیہِ۔ ییٚمہِ مظلوٗم گامہٕ منٛز 17 لَچھ رۄپیہِ نیرنُک مقصدٕے چھُ، انشاءاللہ چھُ یہِ قبوٗل، انشاءاللہ ییٚمہِ مقصد خٲطرٕ دیُتمُت چھُ، سُہ تہِ گژھِ روا، ایران گژھِ کامیاب تہٕ کامران، یہِ گام گژھِ بجا تہٕ آباد۔ اَتھ نیتَس پٮ۪ٹھ بُلند تر صلوات۔